تۄہہِ چھُو ہجرتُک دۄہ پوٚرمُت. نبی کریٖم علیہ السلام گٔے مکہٕ پٮ۪ٹھ اہن حظ ییٚلہِ مدیٖنہ کُن درٛایہِ اَکہِ ترٛٮ۪ن دۄہن ترٛٮ۪ن رٲژن روٗدۍ أکِس جایہِ تَتھ چھِ وَنان گارِ ہُرا کَتہِ تَتہِ گٔے آیت نٲزِل گارِ سَوَر اَتھ منٛز روٗدۍ یِم ترٛٮ۪ن دۄہن ترٛٮ۪ن رٲژن. اَمہِ پَتہٕ ییٚلہِ بالو پیٚٹھۍ پیٚٹھۍ پوٚک تۄہہِ منٛز ما چھُ وُنہِ گوٚمُت کانٛہہ, اگر گوٚمُت آسہِ ہا کانٛہہ تٔمِس یی سَمجھ, ییٚلہِ بالو پیٚٹھۍ پٔکۍ یِم تھٔکۍ تھکنہٕ سۭتۍ ووت حضرت صدیٖق اکبر دوٚپُن نبی کینٛژھا گژھِ ہا کھٮ۪نہٕ کیُتھ یا رسول اللہ بالَس پٮ۪ٹھ کیٛاہ بَنہِ بَڑِ پَہَم ؤنِو تَمہِ دۄہ چھا دُکان تُہۍ چھُو کَتھٕے کَران بالَس پٮ۪ٹھ اوسا بازر دوٚپُن حظ مےٚ حظ لٔج بۄچھ. میون نبی علیہ السلام فرماوان مےٚ ترٛٲو نظر أکِس جایہِ اوس کیٛاہ تھامَتھ گاش دَزان, مےٚ دوٚپ ابوٗ ہُریرا گژھ ہُمِس وَن اَتہِ چھُ کیٛاہ تھام مےٚ لایِٹ باسان. دوٚپُن ییٚلہِ بہٕ ووتُس اَتہِ ٲس موج اَکھ, مےٚ دوٚپمَس موجی کھٮ۪ن چٮ۪ن خٲطرٕ گژھِ کیٚنٛہہ. دوٚپُن گوٚبرا ییٚتہِ نہ چھُنہٕ گَرِ کِہیٖنۍ موٗجوٗد, دۄد خٲطرٕ دۄد دِمَے تہٕ تِم چھِ سٲری ژھاوٕلۍ یا تیٖر نِمٕتۍ یا ژھاوجہِ نِمٕژ رَچھنہِ میٛٲنۍ خانٛدارَن. أمِس ٲسۍ وَنان اُمہِ محبت رضی اللہ تعالیٰ عنہ اَنہا مُسلِم یَتھ مِشکات شریٖفَس منٛز چھِ رِوایت دَپان یِتھُے یِمو میٛانیو بُزرگو میٛانیو جوانو یہِ بوٗز ابوٗ ہُریرا واپَس کایناتٕکۍ نبی رحمتَن ووٚننَس دوٚپنَس تَتہِ اوس نہ بیٚیہِ کِہیٖنۍ. دوٚپُن اہن حظ بُزرگ ژھاوجا ٲس تٔمِس یۄس بٕڑٕ گٔمٕژ ٲس, یۄس نہٕ دۄد ہیٚکہِ دِتھ, یۄس نہٕ اَمہِ حالہٕ پرٛٮ۪گنٮ۪نٛٹ یَتھ تُہۍ وَنان چھُو حاملہ ہیٚکہِ روٗزِتھ, سُہ حظ چھِ واریاہ گٔمٕژ میٛانہِ نبی ییٚمہِ حالہٕ وۄنۍ بُزرگ تہٕ بٕڑٕ. دَپان حظ أمِس چھِ تھَن تہِ سُکڑیمٕتۍ یا حظ اوس چھَس گَرِ. میون نبی ووت واپَس دوٚپُن تٔمِس ماجہِ وَن اگر أسۍ أمِس ژھاوجہِ دۄد ہٮ۪مو ژےٚ چھُ یہِ اعتراض. نہ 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 بَڑِ پَہَم تیٚلہِ کیٛاہ گوٚو یہِ کَتھ بوزٕنۍ, اگر أسۍ أمۍ سٕنٛدۍ ژھاوجہِ دۄد ہٮ۪مو ژےٚ چھُ یا ییٚمِس ژھاوجہِ آسہِ خبر کوٗتاہ کال گوٚمُت اَمہِ حالہٕ بَچہِ دِنسٕے, دۄد آسہِ ختم گوٚمُت یِمَن تھَنَن, سۄ کیٛاہ دۄد دی, معاف کٔرۍزیو مےٚ. مگر یہِ وَنان واپَس اُمہِ محبت دَپان یُتھُے یہِ اور آو مےٚ ووٚنمَس وَن سا کیٛاہ چھُکھ وَنان. دوٚپُن نبی صٲب چھُے دَپان اگر أسۍ أمِس ژھاوجہِ دۄد ہٮ۪مو ژےٚ چھُ یا اعتراض. دوٚپُن نہ حظ مےٚ کیٛاہ یوٗت دِیوٕ تیوٗت گوٚوُ تۄہہِ, یہِ چھِ بختہٕ بٔڑ موج تہِ ٲسمٕژ ہنٛگ تہٕ مَنٛگَے ما بَنٮ۪س بوز. دَپان یُتھُے یِمو اعلانٕے یوت کوٚر میٛانیو بُزرگو میٛانیو جوانو یہِ گوٚو واپَس أمۍ اوٚن تاجدارِ کاینات علیہ السلام. دَپان میون نبی یُتھُے مےٚ تھَنَن تھپھ کٔر نا اِختیار چھُ وۄنۍ تۄہہِ اَتی وٕچھُن. مےٚ کٔرۍ پانٛژھ ٲٹھ چیٖز الگ الگ اَمہِ موٗجوٗب عرض تۄہہِ تَرِ یہِ سَمٕجھ, یہِ کانٛہہ ما وَنی سُہ ہیٚکہِ یِہوٚے یوت کٔرِتھ, ہان ہیٚکہِ نہٕ کٔرِتھٕے. اَمہِ موٗجوٗب کٔرۍ مےٚ ٲٹھوَے چیٖز عرض. یُتھُے مےٚ تھَنَن تھپھ کٔر یہِ گٔے ییٖژ جوان یہِ ژھاوٕج میٛانیو جوانو تھَنا ییٖتیو دۄدو سۭتۍ بٔرِتھ, أسۍ چھِ ہٮ۪وان لوٹَن ہٕنٛدۍ لوٹہٕ گٔے پھُل. یُتُے یا دَپان نا تیٚلہِ کیٛاہ حظ وٕچھوٕ, یِہوٚے کَرٕ بہٕ عرض بہٕ بوز جواب بَڑِ. دَپان اُمہِ محبتَس ووٚنو کَڑ أنٛدرٕ بانہٕ. ییٚلہِ أمِس گَرَس منٛز سٲری بانہٕ مۄکلے دۄدٕ سۭتۍ بٔرِتھ یِتھ میٛانیو جوانو یہِ ؤژھ واپَس. دوٚپُن نبی وۄنۍ چھُنہٕ کانٛہہ بانَے یَتھ منٛز أسۍ دۄد تھاوہا. یہِ چھِ اَکٕے ژھاوٕج دِوان, تَلہٕ سا میٛانہِ کَنۍ چھُے باقٲد تۄہہِ ژےٚ چھِ تا کانٛہہ ژھاوٕج یِژھ وٕچھمٕژ یۄس پانٛژھ کِلوٗ دی, وٕچھ کَتھٕے ما چھُو کَران, زٔمیٖندارٕے چھُوا کِنہٕ سِٹی ہِنٛدۍ چھُو. دوٚپ ژھاوٕج چھِ ییٚتہِ تہِ تیٖر چھِ یورٕ تہِ, کۄس ژھاوٕج دی پانٛژھ کِلوٗ, ییٚتہِ چھَنہٕ گاو دِوان پانٛژھ. یہِ چھُ دَپان یِم گَرِ بانہٕ ٲسۍ تِم آیہِ سٲری بٔرِتھ مِشکاتَس منٛز چھِ رِوایت. وۄنۍ کَتہِ ووٚننَس یُتُے, دوٚپنَس آیہِ اُمہِ محبت یُس یَکھ بانہٕ چھُے نہ یَکھ بانہٕ اَتھ بانَس تُلۍزِ نہٕ ٹھانٛڈ زانٛہہ تھوٚد کیٚنٛہہ, یوٚتانۍ زِندگی چھے توٚتانۍ گژھِ نہٕ گَرَس منٛز دۄدٕے ختم. چھُ اِختیار اَتھ کیٛاہ کَرو. دَپان کایناتُک نبی علی علیہ السلام چھُ چٮ۪وان, ابوٗ بکر صدیٖق رضی اللہ عنہ چھُ چٮ۪وان, یِم درٛایہِ اَما أمِس خانٛدارنہِ آو خانٛدار یہِ ژاو اَندَر, مگر یورَے چھِ أمِس مُشکات وار یِوان. سون نبی چھا خُشبوٗدار کِنہٕ نہ خُشبوٗدار نبی, رحمتَس کٔرِو تعٲریٖف اللہ. اَوَے ووٚن کٔمۍ تانۍ چھُے گُلَن منٛز یِوان خۄشبوے تٔمۍ سٕنٛز, یہِ کیُتھ مُشکُدارا محمد محمد. بہٕ کَرٕ گُزٲرِش, یِم چھِ پانہٕ فرماوان دَپان یُتھُے یہِ آو أمۍ ووٚن دوٚپُن میٛٲنۍ شریٖکہِ حیات مےٚ وَن تا ییٚتہِ کیٛاہ دٔلیٖل آز مےٚ ییٚتے چھُ مُشکُے یوت یِوان. دوٚپُن کُس تانۍ شخصا اوس آمُت, اہن حظ کیُتھ اوس, مےٚ وَنکھا اوس کیُتھ, اگر تُہۍ جواب بوٗزِو ؤنِو بَڑِ بہٕ بوزٕ ہا وَللہ. دوٚپنَس تٔمِس ٲسۍ زُلُف یوٚتانۍ پٮ۪وان, تٔمِس اوس روحٕے واریاہ خوٗبصوٗرت. یَتھ پٮ۪ٹھ بوزو بہٕ مگر سُبحان اللہ بَڑِ. دوٚپُن ییٚلہِ تٔمۍ کلام کوٚر نا نوٗرٕ چہِ زٕ ژاسہٕ یِژھٕ نیرن, مےٚ پیٚیہِ پنٛنہِ چٔشمہٕ بنٛد کَرنہِ.
اہن حظ وۄنۍ کیٛاہ کوٚرُم یُتھُے یہِ بوزان دَپان مےٚ وٕچھ خانٛدار وَدان خانٛدارن ییٚلہِ وَدُن لوگ مےٚ ووٚنمَت ژٕ کیٛازِ وَدان دوٚپُن مےٚ اوسُے بوٗزمٕژ رِوایت پٔتمٮ۪ن کِتابن منٛز اوس لیٚکھِتھ ٲخٕر زمانُک پیغمبر نیرِ اَکہِ دۄہ یَپٲرۍ سُہ گُزارِ میٲنِس گرس منٛز امہِ حالہٕ دۄہ کاش بہٕ تہِ آسہٕ ہا آز گرِ بہٕ تہِ وٕچھان تھلہِ تھلہِ محمد رسول اللہ صلی اللہ علیہ وسلم اُمہِ محبت دَپان ییٖتِس کالَس أسۍ بٲژ زٕ زِندٕ روٗدۍ اَسہِ پیوٚو نہٕ تھاوُج ہیوٚن دۄد زٕہٕنۍ اہن حظ کیٛازِ دوٚپُن اَمی بانہٕ منٛز ٲسۍ کَڑان تہٕ کھٮ۪وان تہٕ چٮ۪وان مگر اَکھ دۄہ ووت دوٚپُن خانٛدارٮ۪ن چھِ آسان تھوڑا دٮ۪ماغَس منٛز کَمزورٕے دوٚپُن مےٚ تُل یہِ ٹھانٛڈ تھوٚد یُتھُے ٹھانٛڈ تُل تھوٚد دوٚپُن سورُے دۄدٕے گوٚو غٲب مگر توٚتانۍ کوٗتاہ کال اوس گوٚمُت دوٚپُن ؤری وادن پوٗر چھُ یہِ دۄد یہِ گوٚو نہٕ زٕہٕنۍ ختم